رب العالمین کٔرِن عالمِ اسلامس امن و شانتی عطا، تۄہہِ تہِ مےٚ تہِ کٔرِن امن و شانتی عطا۔ رب العالمین دِن غٲیلاتو نِش نجات، وٲرِداتو نِش نجات، اتھٕ شر نِش نجات، زبٲنۍ ہٕنٛدِ شر نِش نجات۔ یِم کارٕبار کہِ حوالہٕ ونٛدس چھِ نٮ۪بر گژھان کٲشِرۍ مُسلمان، تِمن کٔرِن تتہِ برکت عطا، حفاظت عطا، خیریت عطا۔ رب العالمین کٔرِن تمام یِمن کورِ بالغ اسہِ سان تۄہہِ سان، تِمن کٔرِن نیک جورٕ عطا، اولادن کٔرِنکھ نیک جورٕ عطا۔ رب العالمین کٔرِن تمام روحٲنی بیمارن شفا، جسمٲنی بیمارن شفا، قرض دارن ہٕنٛدِس قرضس کٔرِن نکھوت۔ کینٛژن چھِ بچی بیمار، کینٛژن چھِ اولاد بیمار، کینٛژن چھِ گرِکۍ بیمار، کینٛژن چھِ پنٕنۍ پان بیمار۔ رب العالمین کٔرِن تمام بیمارن أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ رب العالمین کٔرِن یِمن تمام پٔرمٕتٮ۪ن لیکھمٕتٮ۪ن میانٮ۪ن گوٚبرن، میانٮ۪ن کورٮ۪ن رُت روزگار عطا، حلال روزی کٔرنکھ عطا۔ کینٛہہ کورِ چھِ، کینٛہہ رشتہٕ دار کورِ چھِ، یِم زن زچگی ہٕنٛدِس تکلیفس اندر وٕنکیٚنس میٹرنٹی ہاسپٹلن اندر چھِ۔ پروردگارا، یِمن سارنٕے گۄبہِ کھۄر سانٮ۪ن کورٮ۪ن کر پنٕنۍ دستگیری، پنُن فضل و کرم کرُکھ، پنُن فضل و کرم کرُکھ، آسٲنی کرُکھ۔ پروردگارا، یِمن بناوُکھ یِم اولاد چشمن ہُنٛد شہجار، سٲنۍ اولاد بناوُکھ سانٮ۪ن چشمن ہُنٛد شہجار۔ اخبارِ مسلم کہِ حوالہٕ یِم اسہِ مدد چھِ کران، تِہنٛدٮ۪ن والدینن کٔرِن مغفرت، تِہنٛدِس کاروبارس کٔرِن برکت، تُہنٛد جٲیز حاجات کٔرِن روا۔ بیٚیہِ اکہِ پھِرِ چھِ انتظامیہ، ضلعہٕ جمعیت، مرکزی جمعیت، تحصیل جمعیت، سٲرٕے جمعیات چھِ تۄہہِ سٮ۪ٹھاہ زیادٕ شُکر گُزار، یُس تۄہہِ وٕنکیٚنس مڑوا کہِ حوالہٕ معاونت پیش کٔروٕ۔ رب العالمین کٔرِن کٔشیٖرِ ہٕنٛدِس ایثارس پننہِ دربارُک قبول۔ اللہ تعالیٰ کٔرِنو اتھ اندر کامیٲبی تہٕ کامرٲنی عطا۔